رسول خداے صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ تاجدارن اوس ترٛوومُت سجدس منٛز سر۔ سر مبارک اوس سجدس منٛز، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم، تُہۍ چھِو از ودان ودان دعا کران، ما هذه العين یا رسول اللہ؟ صلی اللہ علیہ وسلم۔ مےٚ وَن تہٕ تاجدار، از کۄس رات چھِ یتھ رٲژ منٛز چھُو یوٗتاہ تُہۍ ودان؟ فرموس، عائشہ، ژےٚ چھے نا پتہ؟ سبحان اللہ۔ از چھے نا پتہ یہِ کۄس رات چھِ؟ از چھُ لیلۃ النصف من الشعبان۔ از چھے شب برات۔ از چھے شب برات۔ شب برات۔ از چھے سۄ رات۔ ییٚمہِ رٲژ منٛز کیٛاہ یا رسول اللہ صلی اللہ علیہ وسلم، اگر وۄنۍ تاجدارے فرمایہِ یتھ رٲژ کۭژاہ فضیلت چھِ، اگر وۄنۍ تاجدارے فرمایہِ یتھ رٲژ کۭژاہ فضیلت چھِ، وَنہٕ میانہِ ٹاٹھہِ ژٕ کیٛازِ کَرَکھ شک تہٕ شُبہ؟ نعوذ باللہ، نہ، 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 بہٕ مانہٕ نہٕ کِہیٖنۍ۔ حضوٗرن فرموو عائشہ صدیقس، از ہا چھِ سۄ رات، ان اللہ تعالیٰ ینزل، از چھُ بے شک رۄبِ کائنات للسماء الدنیا، از چھُ رۄب دُنیہکِس آسمانس پٮ۪ٹھ وسان۔ کتھ؟ دُنیہکِس آسمانس۔ أتی چھُ آلو لایان، پننٮ۪ن گۄناہگار بندن آلو لایان۔ از چھُ رۄبِ کائنات پانے آلو کران۔ اے میانیو گۄناہگار بندو، تۄہہِ ہا وٲتِو گۄناہ کران، تۄہہِ ہا گٔے گۄناہ۔ ؤلِو، ؤلِو، از ہا کرو بہٕ مغفرت تُہنٛدٮ۪ن گۄناہن۔ چھا کانٛہہ مغفرت ژھانڈن وولا؟ از ہا کرٕ فغفر له، از کرس بہٕ گۄناہن ہُنٛد مغفرت۔ آمین۔ ژھونڈ اے مغفرت یِمو۔ فرموو رسول کریمن صلی اللہ علیہ وسلم، بخاری شریف حدیث چھُ، تاجدارن فرموو، شخص اکھ اوس، أمِس اوس ناو کفل۔ بڑٕ کیٛاہ اوس ناو؟ کفل۔ یہِ اوس گۄناہن پٮ۪ٹھ گۄناہ کران، أمِس ٲس گۄناہ گٲری گژھان أمِس کفلس۔ مگر اکھ وقتا ووت، ییٚتہِ چھُوا؟ أمۍ دوٚپ، ہا پانو، ژےٚ واریاہ کال ووتُے گۄناہ کران۔ اے میانہِ پاک پروردگار، بہٕ کرٕ تہٕ کرٕ کیٛاہ؟ یارو، یا درٛاو بازرٕ مٔنٛزۍ، أمۍ ہا وُچھ اکھ حسیٖن جمیٖل لڑکی اکھ، مگر شیطانن ترٛوونس وسوس۔ أمۍ دوٚپ، بہٕ کرٕ أمِس کورِ سۭتۍ بد کردٲری، بہٕ کرٕ أمِس کورِ سۭتۍ بدکٲری۔ وایہِ کوٗر گٔے مجبوٗر، أمِس ہا پیٚیہِ کینٛژن پونٛسن ہٕنٛز ضروٗرت، یا ؤستی گٔے أمۍ سٕے کفلس نِش۔ کس نِش؟ مگر کفلن ووٚننس یورٕ کوٗری، تیٚلہِ ہے بنن یِم دینار، ییٚلہِ نعوذ باللہ ژٕ مےٚ سۭتۍ بدکٲری کرکھ۔ أمۍ کورِ کوٚر وعدٕ، دوٚپمَس، نیرو، نیرو، ژےٚ نا چھے نہٕ پتہ، مےٚ رچھ پنُن پاک پروردگار۔ أمِس اوس توکل، أمِس اوس بروسہٕ کس پٮ۪ٹھ؟ خدایس پٮ۪ٹھ۔ بڑٕ ون، بڑٕ ون۔ خدایس پٮ۪ٹھ۔ حضرت اللہ جل شانہ۔ یِمن بروسہٕ آسہِ خدایس پٮ۪ٹھ، تِمن چھُنہٕ غم کینٛہہ۔ دپان، توے چھِ عاشق ونان، دپان، یِمن رۄبِ کائنات سۭتۍ وابستگی آسہِ، یُس بندٕ رۄب سُنٛد بنہِ، رۄب بچایہِ تس پرٛٮ۪تھ کُنہِ قہر تل۔ بے شک۔ بوزان چھُوا؟ تاجدار کائنات صلی اللہ علیہ وسلم چھُ اَکہِ دۄہ آرام ترٛٲوِتھ۔ یِمو چھُ أکِس کُلِس سۭتۍ آرام ترٛوومُت۔ کٲفِر گوٚو پٔتۍ کِنۍ کھڑا۔ أمۍ کٔر تلوار۔ دوٚپُن، "من یملک منی یا محمد؟" اے نبی، از کُس بچٲیی؟ از کُس بچٲیی؟ أمِس اوس یہِ خیال کہِ نبی رحمت چھُ شۄنٛگِتھ۔ نہ، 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 تاجدارس چھِ چشم بند، مگر دِل چھُ بیدار۔ حضورس چھِ چشم بند، دِل چھُ بیدار۔ فرمونس، "ہے کٲفرا، ہے تلوار چلاون والا، یملک اللہ۔ مےٚ بچایہِ خدا۔" یُس کُل پٔتۍ کِنۍ اوس، اتھ کُلِس گٔے زٕ حصہٕ۔ یہِ دُشمن اوٚن پانس منٛز، کٔڑ کٔرنس نیبر۔ بوزان چھُوا؟ یہِ گوٚو توکل۔ یہِ گوٚو توکل۔ تُہۍ وٕچھِو ییٚتہِ کیُتھ توکل چھُ۔ أمۍ کیٛاہ کٔر کٲم؟ أمۍ کوٚر توکل۔ دوٚپُن، مےٚ چھِ پتہ۔ مےٚ کُس بچایہِ؟ مےٚ چھُ رۄبِ کائناتس پننِس پٮ۪ٹھ بروسہٕ۔ مےٚ چھُ اعتماد۔ مےٚ چھُ عقیدٕ۔ میون عقیدٕ چھُ پختہٕ۔ یہِ ؤستی گٔے۔ أمۍ بد کردارن کٔر کٲم۔ ییٚتہِ چھُوا؟ أمۍ کفلن کٔر کٲم۔ أمۍ بڑٲے پنٕنۍ ناپاک اتھٕ أمِس کورِ کُن۔ استغفر اللہ۔ استغفر اللہ۔ مگر أمۍ کورِ لوگ یورٕ ودُن۔ دوٚپُس، "ہیو بدکارو، ہیو بد کردارو۔ أمِس کورِ ژٔج وۄنۍ کرٛیکھ نیٖرِتھ۔ زن تہِ ژوٚل أمِس تِتھے پٲٹھۍ نیٖرِتھ، یِتھ پٲٹھۍ اوترٕ میانہِ کورِ کوٚر اللہ اکبر۔ زن تہِ ژٔج أمِس تِتھے پٲٹھۍ کرٛیکھ نیٖرِتھ۔ أمِس ہا روٗز نہٕ وۄنۍ کانٛہہ اُمید، مگر اکھ اُمید روٗزٕن، دوٚپُن، ہا رۄبو، ہا بچاون والیو، ہا رٲچھ کرن والیو، از کر میٲنِس عزتس رٲچھ۔ ییٚتہِ چھُوا؟ أمۍ کٔر کٲم، أمۍ کِفلن دوٚپنس، کوٗری، سٲلِم دارِ دروازے چھِ بنٛد، ژٕ کتہِ چھکھ یوٗتاہ ودان؟ دوٚپنس، ہا نادان کِفلو، ژےٚ نا چھے نہٕ پتہ کینٛہہ، اکھ دٲرا چھےٚ یَلَے۔ گۄڈٕ یِیِو سُہ دٲر بنٛد کٔرِتھ، گۄڈٕ یِیِو سُہ دٲر بنٛد کٔرِتھ۔ کِفلن ووٚنُس یورٕ، کوٗری، مےٚ وَن تہٕ کۄس دٲر چھےٚ یَلہٕ؟ دوٚپُس، ہاے کِفلو، وُنیُک تام آے نہٕ موتُک پیغام کینٛہہ۔ ییٚتہِ چھُوا؟ ہاے کِفلو، سۄ دٲر ہا چھے سۄے، ییٚمہِ دارِ کِنۍ چھِ واحد القہار وٕچھان۔ یہِ نو کار گژھِ، کِفل پیوٚو پتھر، یہِ گوٚو بے ہوش۔ دوٚپُن، وُنیُک تام آے کٕم کٕم بے ایمان کورِ، مگر واے واے، ییٚمہِ کورِ کیٛاہ کوٚر سٲنِس دِلس؟ وَلا دِل ہا گوٚو آمادٕ۔ ہاے، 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 ہاے۔ دِل ہا گوٚو لبریز اَمہِ محبت کہِ محبت خداوندی سۭتۍ۔ سبحان اللہ۔ کِفلس لوٚگ ہوش وسُن، کِفل تہِ پیوٚو پایس۔ حضور فرماوان پننٮ۪ن صحابن یہِ واقعہ۔ ییٚتہِ چھُوا؟ کِفل تہِ پیوٚو پایس، کِفلس ژٔج ودان کرٛیکا نیٖرِتھ۔ وۄنۍ یہِ کوٗرِ ووٚنُن، دوٚپنس، کوٗری، نیرِ، نیرِ دوٗر، وۄنۍ مہ روز ییٚتہِ کینٛہہ۔ یہِ کوٗر ؤژھ تہٕ درٛایہِ۔ کِفل لوگ ودان ودان ونُن، زن تہِ پیوٚو أمِس میون علمدار یاد، شیخنا شیخ نور الدین نورانی رحمت۔ أمۍ کوٚر عربی پٲٹھۍ کلام، میٲنۍ علمدارن کوٚر کٲشِر پٲٹھۍ کلام۔ کر ژٕ اتھ زٕ نٮ۪بر میانہِ عزیز، ژٕ کر از سُہ کلام، سُے ہو اوستے سُے آسی سُے سُے کران مرضی حاضو۔ تلا بڑ پاون، سُے ہا اوستے سُے آسی سُے سُے کران مرضی حاضو۔ ییٚلہِ ژٕ کرٛیکھ دِکھ خۄدایَس، ہاں؟ رۄبَس کۭژاہ کرٛیکھ چھِ بس۔ ہاں؟ ییٚلہِ ژٕ آلو دِکھ، ہے، بہٕ چھُس گۄناہ گار، ہاں؟ رۄب کوتاہ پسنٛد کرِ چون آلو۔ نہ صحیح ؤنِو؟ جوانو، صحیح ؤنِو؟ اَدٕ ژٕ کٔڑِو نٮ۪بر۔ سُے ہاو، أمۍ ووٚن عربی پٲٹھۍ، تٔمۍ کیٛاہ ووٚن؟ تٔمۍ ووٚن عربی پٲٹھۍ۔ پتہٕ وَنو بہٕ أمِس کیٛاہ مِلیو۔ سُے ہاو اوستے، سُے ہاو آسی، سُے سُے کران۔ ہاے، ہاے، اَسہِ چھُنہٕ یادٕے شیخ العالم سُنٛد کلام۔ وٕچھ کُس معرفتُک کلام چھُ، ہاں؟ سُے ہاو اوستے، سُے ہاو آسی، سُے سُے کران۔ سُے غم تہٕ اندیشہٕ کٲنٛسہِ وَسُن۔ بیٚیہِ کٔرِو یاد، تاکہِ ژےٚ پیٚیہِ از یاد۔ ژٕ وٕچھ، ییٚلہِ ژٕ یور نیرکھ نا، اللہ تعالیٰ کٔری ژےٚ گۄناہن مغفرت۔ آمیٖن۔ اُمید تھٲیزِ۔ سُے ہاو اوستے، سُے ہاو آسی، سُے سُے کران مرضی حاضو، سُے غم تہٕ اندیشہٕ کٲنٛسہِ وَسُن۔ پایس پیٚتو۔ نیر، نیر، نیر کوٗری نٮ۪بر، وۄنۍ مہ روز ییٚتہِ کینٛہہ، وَلے کوٗری میون حالے بدلے۔ یہِ کوٗر ؤژھ تہٕ درٛایہِ، یہِ کوٗر ؤژھ تہٕ درٛایہِ، یہِ کوٗر ؤژھ تہٕ درٛایہِ۔ میٲنۍ نبیَن فرموو پننٮ۪ن صحابہٕ صٲبن، میانیو یارو، تۄہہِ چھُوا پتہ، أتھۍ رٲژ منٛز گُزریو یہِ کِفل۔ أتھۍ رٲژ منٛز گُزریو یہِ کِفل۔ أتھۍ رٲژ منٛز کوٚر وفات أمۍ کِفلن۔ رۄبِ کائناتن دیُت جبریل امیٖنس حُکم۔ سبحان اللہ۔ فرموو جبریلن، تیز گژھُن، بابِ کفلس نِش گژھُن۔ کوٚت حض میانہِ پاک پروردگارو؟ دوٚپُن جبریلن، نیرُن، نیرُن، دوان دوان گژھُن۔ أکِس گۄناہگارس ہا کوٚرمَے مےٚ مغفرت۔ أکِس گۄناہگارس ہا کوٚرمَے مےٚ مغفرت۔ أمِس کفلس ہا کوٚرمَے مےٚ مغفرت۔ گژھ دروازس پٮ۪ٹھ، لیکھ سُہ نیٚبرۍ کِنۍ، قد غفر لہ کفل۔ اَسہِ ہسا کوٚر مغفرت کس؟ کفلس۔ مگر ییٚلہِ پھُٹ تہٕ ییٚلہِ ووٚدُن، ییٚلہِ حال بدلیو، از ہا چھِ رۄب ژےٚ وَنان پانے، وَلو گۄناہگارو، از نہ لگی نہٕ زیادٕ ٹایم کینٛہہ۔ وَلو أسۍ جورا ترٛاوٕ، قطرٕ ترٛاوٕ۔ از وَدٕ تہٕ وَدان وَدان منٛگہٕ مےٚ۔ از ییٚلہِ ژٕ ودان ودان منٛگکھ، فغفر اللہ، بہٕ کرے از گۄناہن مغفرت۔ آمین۔